ہے نذیٖر احمد، أسۍ کوٗتاہ پکو برونٛٹھ برونٛٹھ وۄنۍ؟ اَسہِ ہے پٔتِم خیالٕے چھُ کینٛہہ۔ اَسہِ ما آسن گرِ پریشان گٔمٕتۍ؟ یہِ جنگل تہِ کوٗتاہ گوٚن چھُ وۄنۍ۔ مےٚ باسان، یہِ چھُ واریاہ خوفناک جنگل، اَسہِ پزِ نہٕ برونٛٹھ پکُن زیادٕ کینٛہہ۔ ؤسیٖم صٲبا، ژٕ کر کٲم، گُل کاک چھُ واریاہ بہادُر نفر۔ ژٕ گژھ گُل کاکس نِش، دوٚپُس، غفار چچُن نیٚچوٗ شاہد صٲب چھُ گوٚمُت رانٹس ژھانٛڈنہِ کالہٕ۔ دوٚپُس، تِم چھِ گٔمٕتۍ پُلیٖس ہٮ۪تھ نذیٖر کاک بیترِ، تِم چھِنہٕ وُنہِ آمٕتۍ واپس کِہیٖنۍ گرٕ۔ ژٕ وَن گُل کاکسٕے، دَپُس، اَسہِ سۭتۍ یی ہاکھ ژٕ جنگلس تام، أسۍ ژھانٛڈہوکھ تِم، أسۍ وٕچھو تِمن چھا خٲرٕے، تِم کوٚت گٔے، تِم کیٛازِ آے نہٕ گرٕ واپس۔ آ بوجا جانا، ٹھیٖک حظ چھُ، بہٕ گژھٕ گُل کاکس نِشٕے۔ آ، تٔمۍ ہے ژٔر سۄ رانٹس اوترٕ ییٚتہِ۔ ہے، یہِ قٕسمُک أمِس چھِ وٲنِج یُس رانٹسہِ ژٔرراے۔ وۄنۍ چھِ گٔمٕتۍ تِم جنگلس منٛز، وۄنۍ گژھِ خۄدا کرُن سہلٕے تِمن۔ وۄنۍ گژھن آسٕنۍ زِندَے آسٕنۍ۔ بہٕ گژھٕ گُل کاکسٕے، بہٕ تہٕ تٔمسٕے۔ دوٚپُس، اَسہِ سۭتۍ یی ہاکھ جنگلس تام۔ ہے انسپیکٹر صٲب، ہے پوٚز چھُ گرِکۍ آسن پریشان گٔمٕتۍ، مگر أسۍ چھِ تِہنٛدی باپتھ یور آمٕتۍ۔ یہِ رانٹس چھِ یِوان دۄہے، یہِ ستاوان تتہِ۔ أسۍ دِمو برونٛٹھ پہن نظرا، وٕچھو لگہِ ما اتھِ کُنہِ جایہِ۔ پکھ پکھ سا برونٛٹھ پہن دِمو نظر، پٔکِو۔ آ گُلہٕ کاک، آ گُلہٕ کاک، أتۍ چھُکھا أنٛدرٕ کنہِ؟ ہتہٕ لا نٮ۪بر نیر۔ آ کامہِ رژھا ٲس ژےٚ نِش۔ یہِ آسہٕ غفار چاچہِ بیترِ ژھانڈان، تِمن ٲس کٲم ژےٚ نِش کیٛاہ تام۔ دوٚپُکھ أمِس کر گُلہٕ کاکس آلو۔ یا گُلہٕ کاک، أنٛدرٕ کنہِ چھُکھا؟ آ نٮ۪بر نیر۔ یِم آدم زاد کیٛاہ کران سُلے یتھ جنگلس منٛز؟ بیٚیہِ بِہِتھ مشورٕ کران۔ بہٕ تہِ گژھٕ ہا اوٚتُے یِمن آدم زادن نِش، بہٕ وٕچھِ یِم کیٛاہ مشورٕ چھِ کران۔ یِم کمہِ رایہِ چھِ یتھ جنگلس منٛز آمٕتۍ؟ ییٖتیٛاہ سُلے ہیٚکہِ نہٕ کٕہٕنۍ آدم زاد یتھ جنگلس منٛز یِتھ، تِکیٛازِ یہِ چھُ واریاہ خوفناک جنگل۔ ہے نذیٖر احمد، أسۍ ہٮ۪کو نہٕ وۄنۍ برونٛٹھ پٔکِتھ کینٛہہ۔ أسۍ تھٔکۍ وۄنۍ سٮ۪ٹھاہ۔ اگر تُہۍ میون مٲنِو، أسۍ نیرو ییٚتہِ پٮ۪ٹھ واپس۔ مےٚ چھُ باسان، یہِ جنگل چھُ وۄنۍ واریاہ خطرناک سانہِ خٲطرٕ۔ ییٚتہِ ہیٚکن واریاہ جانور تہِ ٲسِتھ۔ تُہۍ کٔرِو کٲم، أسۍ نیرو واپس۔ گرِکۍ آسن پریشان تہِ گٔمٕتۍ۔ اَسہِ چھُ سُلے گرٕ واتُن، ییٚلہِ اَسہِ بیٛاکھ راتھ یَتھ جنگلس منٛز لگہِ۔ پتہٕ چھےٚ پَے کُس جانور کٔمِس بنایہِ شِکار۔ ہے، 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 آدم زاد، بے شک ووٚنتھس پوٚز۔ کٔمۍ چھِو بیکلٲمٕتۍ؟ کٔمۍ چھِو یتھ جنگلس اندر ژھل کٔرِتھ أنۍمٕتۍ؟ تۄہہِ چھو خبر یہِ جنگل کوٗتاہ خوفناک چھُ؟ اگر تُہۍ ییٚمہِ برونٛٹھ درٛایوٕ، ییٚمہِ برونٛٹھ یِیہِ نہٕ تُہنٛز لاش تہِ واپس۔ تۄہہِ کھٮ۪نو یِم جنگلی جاناوار۔ تۄہہِ چھو پَے ییٚتہِ کٕم خطرناک جانور چھِ روزان یتھ جنگلس اندر؟ یِژھ غلطی کٔرۍزیو نہٕ کینٛہہ۔ تُہۍ نیٖرِو واپس پنُن گرٕ۔ تُہۍ کمہِ رایہِ چھِو یتھ جنگلس منٛز آمٕتۍ؟ اے گوٚبرا، اے خٲرٕے چھا؟ اے ژٕے اوسکھا کرٛٮ۪کہٕ دِوان زورٕ زورٕ؟ اے بہٕ اوسُس أنٛدرٕ کنہِ چاے چٮ۪وان۔ اے مےٚ دوٚپ خبر خٲرٕے چھا، نٮ۪برٕ کیٛازِ چھِ کرٛٮ۪کہٕ گژھان؟ اے مےٚ دوٚپ بہٕ نیرٕ وۄنۍ گۄڈٕ نٮ۪برٕے۔ بہٕ وٕچھِ گۄڈٕ چھا خٲر نٮ۪برٕ۔ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ کرٛٮ۪کہٕ دِوان؟ آ گُلہٕ کاکا، آ خٲر نا چھُنہٕ۔ آ تیٚلہِ کتہِ یِمہٕ ہا بہٕ ژےٚ نِش؟ آ غفار چاچہِ نا سوٗزُس۔ دوٚپُن گُلہٕ کاکس نِش گژھ۔ دوٚپُس اسہِ سۭتۍ یی ہاکھ جنگلس تام۔ تٔمِس ہا چھُ سُہ نِکہٕ گوٚمُت رانٛٹس ژھانٛڈنہِ کالہٕ۔ تِم نا چھِ وُنہِ تہِ واپس آمٕتۍ کِہیٖنۍ۔ تِم حظ چھِ زٕ ژور نفر گٔمٕتۍ۔ وۄنۍ حظ سوٗزُس بہٕ غفار چاچن، دوٚپُن گُلہٕ کاکس دپ۔ دوٚپُس اسہِ سۭتۍ وٕچھ جنگلس تام، أسۍ انہون سُہ نِکہٕ تتہِ۔ آ گوٚبرا، اے کیٛاہ چھُکھ وَنان ژٕ رانٛٹس ژھانٛڈنہِ گٔے؟ آ تِمن چھا ڈایپر لٲگِتھ؟ آ کٔژ نفر گٔے تِم؟ اَدٕ زِ ڈایپر نِیِو گۄڈٕ لٲگِتھ۔ آ گُلہٕ رسلرس بغٲر گٔے تِم رانٛٹس ژھانٛڈنہِ۔ سُہ حظ چھِ گُلہٕ رسلرٕنۍ وٲنِج، یُس رانٛٹس سۭتۍ دَب کران چھُ۔ ییٚمۍ مےٚ رانٛٹس اوترٕ تہِ کٔڑ أمۍ گامہٕ منٛز۔ تِہٕنٛز نہ چھِنہٕ وٲنجی۔ آ گُلہٕ کاکا، آ پوٚز ہا چھُسے وَنان، تِم ہا چھِ رانٛٹس ژھانٛڈنہِ گٔمٕتۍ۔ آ ژےٚ بغٲر کتہِ انن تِم رانٛٹس لٔبِتھ؟ آ سُہ ہا چھُکھ ژٕے یوت مردِ مۄہنیو، ییٚمۍ رانٛٹس سۭتۍ دَب کوٚرمُت چھُ۔ ژےٚ ژٔرٲوٕتھ اورٕ تہِ رانٛٹس کُنُے زوٚن۔ تِم گٔے ییٚتہِ پٮ۪ٹھ جنگلس تام، پاے چھا وۄنۍ زِندَے آسہِ نہ کِنہٕ کھیٚمٕتۍ آسن رانٛٹسہِ۔ آ وۄنۍ کر ژٕ مہربٲنی گُلہٕ کاکا، ژٕ وَلہٕ مےٚ سۭتۍ۔ أسۍ اَنہوکھ تِم جنٛگلہٕ منٛز ژھٲنٛڈِتھ، أسۍ وٕچھو زِندَے چھا کِنہٕ مٲرۍ کٲنٛسہِ بَلاے۔ ہے جاناوار، کیٛاہ وَنہوے، کیٛاہ وَنہوے پَنٕنۍ دٔلیٖل؟ أسۍ کیٛازِ چھِ یَتھ جنٛگلَس منٛز لٔگۍمٕتۍ؟ أسۍ حظ چھِ سٮ۪ٹھاہ پریشان۔ أسۍ چھِ اَکہِ رانٛٹسہِ سۭتۍ پریشان کٔرمٕتۍ۔ سۄ چھِ گامَس منٛز یِتھ اَسہِ تَتہِ ستاوان۔ تیٚلہِ لٔگۍ یَتھ جنٛگلَس کُن أسۍ۔ اَسہِ چھُ دوٚیِم دۄہ یَتھ جنٛگلَس اَندَر۔ اَکھ راتھ گُزار اَسہِ یَتھ جنٛگلَس منٛز۔ اے جاناوار، اے پٔرِندٕ، کیٛاہ وَنہوے پَنٕنۍ دٔلیٖل؟ اے بیکل آدم زاد، ژےٚ چھُیا بھروسہٕ پانس پٮ۪ٹھ؟ ژٕ ہیٚکھا رانٹس لٔبِتھ ییٚمہِ جنگلہٕ اندر؟ یہِ چھے غلط فہمی۔ نیر واپس، وُنہِ چھے سُل، نتہٕ گژھی پتہٕ ژیر، پتہٕ پچھتٲوِو۔ ییٚتہِ چھِ واریاہ سٮ۪ٹھاہ خوفناک جانور روزان۔ بہٕ چھَسے ونان سیوٚد مشورٕ، نیٖرِو پانس، گٔژھِو پانس گرٕ۔